محمد رسول الله صلى الله تعالى عليه وسلم حضور كبير بندم صحاب المهاجرين من عديد قرن بيان تدخم يانو يارو يليت أمة اسم الطاعت چيز وابنية كتس باز چيز الانسان المن أمة اسم الابنية تيها من زوج مباز وچيز ونش نجات ذات باك حضرت الله جل شانه واس المبوب عليه السلام تم باز چيز كم فرمونك عمانو يارو کس بیمار تاؤنس بیمار ہائی تت قومس بے کس دپن پھوٹ پڑتی ہے جو ان سے پہلے لوگوں میں نہ تھی یس نہ ان بروٹ ہی من لوکن مز اوس یل پانی بلار گسمانا میں ان بایا میں من تا کرونا کیا گو یہ بزرگ دبا اور پنسا ورش دور ست دور بزرگ دبا سینس دورس من تاون کے من بابا یہ بے حیائی اس نے کے یہ بہرا روی اس نے کے یہ شراب خوری اس نے کے یہ زار تو چرس اس نے کے یہ ڈرگس تو بدکاری اس نے کے یعنی زیاد نبر درائی یعنی بے حیائی زیاد نبر گئی یعنی بدکاری زیاد نبر درائی یعنی منظر آمز پر زیاد آئی عرش پدائی بیماری تنی آئی عطا تنی آیا دود نبر نیر بد مولائی کا حضور فرمو امر ماجی کے حوال یلا فیش کم آم گز یلا بدکری آم گز یلا بدکری بدکرداری آم گز تیرین کمن منز تیم بیماری تراؤن یمن پریمین امتن منز تراؤن آس آمد اس میں بروح کال اس کے گوڈنک چیز دوئیم چیز فرمو محمد دبن دوسری ہے کہ جب لوگ ناپ تول میں کمی کر جائیں کتمس تول نسمس کرن کیا کمی پیشی ایشن الباسا واری اللہ کھڑ گنا مگر میں نے بایا اتا قرمنا جناب محمد میزان تھیو برابر ترکر پوتر تھیو برابر پتا کنس کیا چکوش چکیہ تراون تیل تراونی گو یور تھرمانی در ترولو پتا چھا یور گو تو تولوک تا ڈیجٹل میدر چکو کی پتا چھا وقت کی میانی آرا یہ کمیس چھ پتا یہ چھ امسی پتا یوسی تراون وول بے چھ پتا زائد پاک حضرت حضرت رسول کریم فرمو بپنی یلعناب تو لسمن کمی کرن لگ جاتی ہے تو وہ قحط معاشی تنگی اور اپنے حکمرانوں کی زیادتی کا شکار ہو جاتے ہیں یلی ناب تو لی مزید کمی پیشی کرن آن یعنی نبی صلی اللہ علیہ وسلم دپن ان قریب آئی تت قوم اس قاحت سلی کیا یہ یسوی تل تین رات تام پندہ شدوس سوی وقی پانس دران شدن وطا یہ ہی چھ قاحت سلی ہے مثال
ییٚلہِ اَپنی آیہِ درٛوجر گژھِ وَن سا غریٖب کرِ کیٛاہ، ہے مَرِ نہ سا اِنسان، ییٚلہِ یور ساس رۄپیہِ اوس دۄہَس خرچہِ زینُن، پنٛداہ شیٚتھ ٲس خرچہِ، گژھِ کیٛاہ جمع؟ یی کَپٲرۍ؟ یُسُے سیرِ گٲڑۍ ژٕ راتھ اوسُکھ پٕنٛژٕہَن ساسَن اَنان، سُے اوس پانٛژترٕہَن ساسَن، یُسُے سیٚکہِ پیر ژٕ پٕنٛژٕہَن شیٚتَن اوسُکھ اَنان، سُے ووت کَہَن ساسَن، یُسُے چٔشتٕر کویِنٹَل ژٕ راتھ تام اوسُکھ پانٛژہٲٹھَن شیٚتَن اَنان، سُے ووت پانٛژھ شیٖتَن شیٚتَن، یہِ کیٛاہ چھُ؟ ہے یہِ چھَنہٕ حظ کَتھ سٲلی ہِنٛز اَمان، یہِ چھَنہٕ حظ بربٲدی ہِنٛد اَمان، یہِ چھُنہٕ حظ میانہِ جوانا، ژےٚ کیٛازِ چھُے نہٕ سَمجھ تَران یِم احادیٖث مُبارکہ چھِ بیان کٔرمٕتۍ آز برونٛٹھ ژۄداہ شیٚتھ ؤری جِنابِ محمد وۄنۍ کُس چھُ بہتر، تعمرون بالمعروف تعمرون اللہ، دوٚپُن بہتر حظ چھُ سُے ییٚمۍ اِنسانَس نیکی ہِنٛز دعوت دِژ، ییٚمۍ اِنسانَس نیکی ہِنٛز دعوت دِژ. اَوَے کوٚر رسول کریم صلی اللہ علیہ وسلم بیان، فرمووُکھ ساروی کھۄتہٕ بوٚڑ بوٚڑ مُجٲہِد چھُ سُے ییٚمۍ اکھ اِنسان بُرٕ کامیو نِش بَچو اور نیک کامٮ۪ن کُن لوگُن. سبحان اللہ، اکھ اِنسان بُرٕ کامیو نِش بَچو اور نیک کامہِ ہِنٛز دِژنَس دعوت، نٮ۪مازَن ہِنٛز دِژنَس دعوت، قۄرانٕچ دِژنَس دعوت، نفس گوٚو نہٕ غٲلِب. اَوَے ووٚن میٲنۍ اِمام احمد رضا خان فضلِ بریلوی علیہ رحمت رِدوانن، دوٚپُن رضا نفس دُشمن ہے دم میں نہ آنا، سچی بے حیائی کرنا وا یُتھ نہٕ أہندِس زالس منٛز زایہِ، یُتھ نہٕ أہندِس نفس سٕنٛدِس زالس منٛز یہِ آیہِ چلانا، تنہٲیی منٛز ییٚلہِ بیٚہکھ نفسس سۭتۍ کٔرزِ محاسبا، نفسس سۭتۍ کٔرزِ محاسبا. میانیو جوانو میانیو عزیزو، ادا چھِ اَسہِ رُکوٗدٕے کھٮ۪وان، پتہٕ چھِ آسان یپٲرۍ دِوان دم، أسۍ چھِ دستگیٖری تہٕ أسۍ چھِ پھلٲنی، أسۍ چھِ میون جوان چھُ نہ جانے کم کم دم دِوان، مےٚ دوٚپ میانہِ بایہِ میانہِ پیٖر میانہِ جان میانہِ دوستا، گۄڈٕ دِتا نظر ژےٚ ما چھُتھ کٲشُر حق. مےٚ کَرے بار بار تۄہہِ بیان، مومِن گوٚو سُے یہِ وعدٕ کوٚر پَتہٕ یہِ وعدٕ مُکمل، وعدٕ کوٚر وعدٕ کٔرِتھ گژھِ وعدٕ نِباوُن، اس لیے أسۍ چھِنہٕ اَتھ وعدَس پٮ۪ٹھ تہِ برابر، أسۍ چھِ أکِس اکھ وعدٕ کالہٕ تھاوان، صُبحس چھِ بیاکھ وعدٕ تھاوان، أسۍ چھِ أکِس اکھ وعدٕ دِوان، کٲلکیتھ چھِ بیاکھ دِوان، پَتہٕ چھُ وقت یہِ واتان کہِ أمِس اِنسانَس ییٚلہِ پَتہٕ فون کران یہِ چھُ پَتہٕ یَتھ تھٲے سُچ آف، نَتہٕ کَرِ أمۍ سُنٛد نمبرٕے بٕلیک لِسٹَس پٮ۪ٹھ. مےٚ دِزِ معٲفی، یِم زَن معاملات وٕنکٮ۪ن سَپدان، حضوٗر علیہ صلاتُ وَسَلامو کوٚر بیان، دوٚپُن ییٚلہِ ہا اُمَتَس منٛز ناپ تولَس منٛز کیٛاہ یی کَرٕنۍ، کٔمی کَرٕنۍ، تَتھ قومَس چھُ اَن قریٖب آسان کَمیُک خطرٕ، قحط سٲری، کَمیُک قحط سٲری ہُنٛد، بیٚیہِ کیٛاہ، تِمَن حُکُمرانٕے کہِ زیادتی کا شُکار ہو جاتے ہیں، پَتہٕ چھِ تِمَن پٮ۪ٹھ تِمَے گژھان مُسلط یِم تِمَن پٮ۪ٹھ کیٛاہ چھِ کَران، زیادتی چھِ کَران، ظُلم چھِ کَران، یہِ دَپان میٛانہِ خۄدایا یَتھ کیٛاہ گوٚو، رۄب چھُ دَپان خۄدایَس کَتھ چھُکھ وَنان، ژٕ وَن پنٛنِسٕے پانَس، ژٕ وَن پنٛنِسٕے پانَس، مےٚ کُن بہٕ گژھٕ ژٕ رجوٗع، ییٚلہِ پَنُن پان پَرزُنو، من عرف نفسہ، ییٚلہِ پَنُن پان پَرزُنو، جوانو تَمی آو پَرزُنو ذاتِ پاکہِ حضرتِ، چلے پَنٕنُے پان چھُے وٕنہِ فِکرِ توٚرمُت بہٕ آس کَتہِ مےٚ گژھُن کوٚت چھُ، چلے وٕنہِ پَنٕنُے پان چھُے توٚرمُت فِکرِ،
مے اچھ دس تو دس نم کم مے کان دت تو دت نم کم مے وجود دت تو دت نم کم مے باڈی دس تو دس نم کم چنے پنس پانس دکمت ون محاسبہ کر چکا درامت یپ رب چھان رب چی دپا اگر بچت چھان تو اپنے وجود میں پا کر مجھے دیکھ لو گے ثا و پنس پانس بس جائے اوی کور قرآن کریم بیان تو نحن اقرب الیہ من حبل الورید رب چی دپا بہس شہر گو کھت مگر سان مگر سان یل سانک بس ٹھیک سا یہ ات لب پز پہ گی پز پہ ایا سور مگر یل سانک یل اپر نیرو دم دمو اندر وچو سہ خالی اندر وچو سہ خالی دم دن وا سال اہن دم دت مین امام احمد رضا خان فاضل بریلوی علیہ الرحمن ام دس گڑ کریک دس رضا نفس دشمن ہے دم میں نہ آنا دس رضا تشن خور نہ گیسن کے پنس ہی وجودس ارے امام احمد رضا خان فاضل بریلوی علیہ الرحمن فرماوا دپن مے ہسا تو پنس نفسس دپن اگر یہ دشمن چھ سچن اور یور کنے سچ سے پنس ہی وجودس مل پر مار تو یہ دشمن پر مار تو یہ دل پر مار تو یہ شیطان یہ اتمس کامیاب گس تو کامیاب ہی ہے سبحان اللہ یہ اندر جاگو بود یہ اندر جوی بود یہ درام بیس جن کڑنے گر پن جن مار گر پن جن قابو کر گر پنس جنس کراکم یہ جن لاکنے مز یہ میان جوانا چھک دنیا مز تامیاب آخرتس مز تامیاب مے دیزو معافی خبر ٹھٹ ما لگ کسی کھ تر چھس نا ذمہ وار کی اللہ تعالیٰ کران بیان دپان میان جوان میان عزیز میان بائی دم دین سہل دم دین سہل مگر دمس پہ گھس انسان وتر تیز دم دی سی کھوچن وول آمس کیا پرزنوت کس آم درام ثان ذات ذل جلال حضرت ثان درام جناب محمد رسول اللہ صلی اللہ علیہ وسلم تریم چیز کورم بیان فرموک یل لک مالس زکا دین کرن بند یل لک یل کان قوم مالس کر زکا دین بند جناب محمد رسول اللہ صلی اللہ علیہ وسلم کور بیان فرموک تو اللہ تعالی آسمان سے بارش کو روک دیتا ہے اللہ آز آج پرڈکشن دت پت رود پیوان اوتر دک پرڈکشن دبو رود پی شین پی پی رب دپائی کیا پی مالس کیا دن زکات یمن مالدار زکات کھسی ہے تمو تھو مال جمع کر کر مگر مالس زکات دکن کی پن پراپرٹی زکات رب سن وت من خرچ کورکھ نیو ون چندن اد ون موقع رب سارگاہ من دن خطر یہ دہ وہ پنچہ ہاتھ یہ بکار میان جوانا باقی سوری فانی ات ترو اد پیٹ مل سن ماج ہند نی رب سن نی دو اللہ تعالیٰ کر تہد مال قبول فرمو خطا لک دن مالس زکات گھ بند لک دن مالس زکات حضور علیہ الصلوۃ والسلام کر بیان فرمو آسمان پر گھ رود بند پی زمین پر رود وی سوچان چکا ہے بغیر رود پیوان ای بین محبوبہ تل کیا پیوان دوبن اللہ تعالیٰ چی فرماوا اور اگر زمین پر چوپائے نہ ہوتے تو آسمان سے پانی کا ایک قطرہ بھی نہیں اترتا وہ اگر چمو چاہ کہے بدائے پیوا یہ نہ بچ
چانو عملو پیوا یچی ربس یمن جانورن کن نظر یچی خدایس یمن چوپاین کن نظر آسا یمن ندبانین کن نظر آسا یمنی وچت چی خدای زمین اس پر کیا تراوا دپاچی اگر نیم چوپای آسا نی فرموی محمد رسول اللہ صلی اللہ علیہ